السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهد الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدًا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في القرآن العظيم: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله، إن الله يغفر الذنوب جميعا، إنه هو الغفور الرحيم. وقال الله تعالى في القرآن: يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا. وقال نبي عليه الصلاة والسلام: كل بني آدم خطاء وخير الخطائين توابون. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربي قلوبنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آتك ركابنا وركاب آبائنا وركاب أمهاتنا وركاب إخواننا من النار. اللهم إنا نعوذ بك من علم لا ينفع، ومن قلب لا يخشع، ومن نفس لا تشبع، ومن دعوة لا يستجاب لها. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثناء، تعریف و تحمید، شکر و سپاس، بزرگی و برتری، اللہ معبود واحد حق، یس رب کائنات، تمام کائنات پالنہار، تمام کائنات خالق و مالک، رزق رسات مشکل کشا، اور یس رب کائنات یم ساد یسان چو تم ساد چو اکس پتھر پیمتس انسانس عزت کو دستار گنن، اور یم ساد خوش چس لگن تم ساد چو اکس سرمایہ دار انسانس قرا قلی لاگن والس انسانس زمین سید گرد سید لاگن، بلکہ وتو عز من تشا وتو ذل من تشا، عزت تہ اللہ تعالی سندس دست کنٹرول صدر، اور ذلت و رسوائی تہ اللہ تعالی سندس دست کنٹرول صدر. باقی یم تم کائنات صدر تمن متعلق پانے کرن قرآن کریم اندر اللہ تعالی بیان: یا ایہا الناس
ییٚمہِ ساتہٕ رۄب ناد چھِ دِوان قۄرانہِ کٔریٖمَس اَندَر، یا ایُہَ الَّذیٖنَ آمَنُوا، یہِ خطاب چھُ آسان پٔٹِکیوٗلَرلی با ایٖمانَن، ییٚمہِ ساتہٕ رۄب وَن یا ایُہَ الَّذیٖنَ کَفَرُوا، تَمہِ ساتہٕ گوٚو یہِ خطاب سَرکَشَن یِم زَن باغی بَنے، یِمو زَن رۄب سٕنٛدِ دعوتہٕ نِش بُتھ پھیوٗر، مگر ییٚمہِ ساتہٕ رۄب دِوان ناد یا ایُہَ الناس، اَتھ کیٹَگٔری منٛز چھِ یِوان ہیٚنٛدۍ تہِ، اَتھ منٛز چھِ یِوان مُسلمان تہِ، اَتھ منٛز چھِ یِوان سِکھ تہِ، اَتھ منٛز چھِ یِوان عیٖسٲے تہِ، اَتھ منٛز چھِ یِوان عام اِنسان تہِ، اَتھ منٛز چھِ یِوان بُزرگانہِ دیٖن تہِ، اَتھ منٛز چھِ یِوان اولیایہِ کٲملیٖن تہِ، اَتھ منٛز چھِ یِوان تابیٖن تہِ، اَتھ منٛز یِوان تباہ تابیٖن تہِ، اَتھ منٛز یِوان صحبت الکِبار تہِ، اَتھ منٛز یِوان پانہٕ جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم، انتم الفقراء الی اللہ، تُہۍ سٲری چھِو پَنٕنۍ دامن پھہلاوَن وٲلۍ، تُہۍ سٲری چھِو پَنُن اَتھٕ پھہلاوَن وٲلۍ رۄبہٕ سٕنٛدِ دربار، تُہۍ سٲری چھِو محتاج رۄبہٕ سٕنٛدِ دربار، انتم الفقراء الی اللہ، تُہۍ سٲری چھِو پَنٕنۍ اَتھٕ پھہلاوَن وٲلۍ، بٔلکہِ رۄب کَرَن پَنُن صِفت پانَے بیان، واللہ هو الغنی الحمید، ہے اگر کانٛہہ یِمو کوتٲہیو نِش، اگر کانٛہہ یِمو کمزوٗریو نِش مُنازات پاک چھُ، بَس سۄ چھِ اَکھ سُپریٖم، سُہ چھُ ذاتِ پاکہِ حضرتِ اللہ جل شانہُ جل ذکرُہُ، حمد و ثنا پتہٕ ٲسِن بے حد بے اِنتِہا دروٗد و سلام، دروٗد و برکات، دروٗد و عظمت، دروٗد و رحمت کائنات کِس رہبرِ کامل، رہبرِ اعظم، سرورِ سروراہ احمد مُشتبہ جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلمن کُن، یِمو اَسہِ زِندگی ہِنٛدِس پرٛٮ۪تھ کُنہِ پہلوَس اَندَر رہبری تہٕ رہنمٲیی فرمٲو، مُسلمانو چاہے سیٲسی معاملات ٲسیا، چاہے سمٲجی معاملات ٲسیا، چاہے کھٮ۪ن چٮ۪نٕکۍ آداب ٲسیا، چاہے خانٛدرٕکۍ معاملات ٲسیا، چھُنہٕ سُہ کایناتَس اَندَر کانٛہہ چَپٹَر یَتھ منٛز نہٕ رہبری تہٕ رہنمٲیی فرمٲو جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلمو، مگر یُتُے یوتا نہ تواریٖخ چھِ گواہ، ییٚلہِ دعوت دِنہِ درٛاے کایناتَس کُن، کایناتُک علم بردار جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم، دعوت کیٛاہ ٲس؟ دعوت ٲس سۄے یۄس زَن برٛونٛٹھمیو أنبیاو دِژے پَنٕنٮ۪ن قومَن، قولوا لا الہ الا اللہ تفلحون، اے لوٗکو، مٲنِہُن تہٕ زٲنِہُن اَکھ عبادتَس لایق، وہی مُشکِل کُشا ہے، وہی حاجت روا ہے، اے سُے چھُ فریاد رَس، سُے چھُ یٲری کَرَن وول، سُے چھُ اولاد دِوَن وول، یِہوٚے تعلیٖم دِتھ رسول برحق صلی اللہ علیہ وسلم تہِ پنٛنِس قومَس، مگر مُسلمانو ییٚلہِ یِمو یہِ دعوت دِژ، قوم گوٚو مُخٲطِب، قومو پھِر بُتھ، دوٚپُکھ اِٹ اِز ڈٮ۪ڈلی اِمپاسِبٕل فار اَس، یہِ سراسر ہمارے لیے نامُمکِن ہے، ہے یہِ کَتھ وَیہِ نہٕ أسۍ کیٚنٛہہ، یہِ کَتھ چھِنہٕ أسۍ ماننہٕ خٲطرٕ تیار کیٚنٛہہ، أسۍ کیٛاہ کَرو أکِس اللہ تعالیٰ سٕنٛز عبادت، اور أسۍ کیٛاہ ترٛاوہوکھ پَنٕنۍ 360 بُت پَتھر، بٔلکہِ آو وَننہٕ اِس کاہِن کے کہنے پے، اِس مجنوٗ کے کہنے پے، اِس شاعر کے کہنے پے، ہم اپنی بُتُک یہِ عبادت کَرنا نہیں چھوڑ دیں گے، ہے أسۍ کیٛاہ ترٛاوو پَنٕنٮ۪ن بُتَن ہٕنٛز عبادت کَرنہٕ أمِس کاہِنہٕ سٕنٛدِس وَننَس پٮ۪ٹھ، نعوذ باللہ، أمِس شاعر سٕنٛدِس وَننَس پٮ۪ٹھ، کاہِن آو وَننہٕ، مجنوٗ آو وَننہٕ، مگر قۄرانَن دیُت واپَس جواب، بسم اللہ الرحمن الرحیم، نون والقلم وما یسطرون، ما انت بنعمت ربک بمجنون، قسم چھُم کلمُک یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ سۭتۍ حظ اہلِ قلم چھِ لیکھان، تُہۍ چھُو نہٕ رۄبہٕ سٕنٛدِ دربار مجنوٗ، تُہۍ چھُو نہٕ رۄبہٕ سٕنٛدِ دربار دیوانہٕ، تُہۍ چھُو نہٕ شاعر تہٕ کاہِن، بٔلکہِ تھٲیِو یاد، وَإِنَّكَ لَعَلَى خُلُقٍ عَظِيمٍ، تُہُنٛد کِردارِ مُبارک، تُہُنٛد اِخلاقہِ مُبارک چھُ بُلنٛد بالا یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، وَنن یِم مَکٕکۍ مُشرِک کیٛاہ وَنن، تۄہے چھُو رٲز پانہٕ پَروَردِگار، حمدو ثنا درود و سلام پَتہٕ
الله تعالى سنج فضل و کرم فضل و منت شامل حال يمزن يت مسجد پاکس اندر ونکن جمع گسنك دت توفيق مگر مسلمانو غرزو غايت اكوي رايز گس گسن پروردگار رايز گس گسن جناب محمد رسول الله صلى الله تعالى عليه وسلم خطبكس آغاز اسمز کرمية آيت كريمة تلاوت يتمز روب فرماون قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله دبان چك ونيو هز بيانين بندن يا رسول الله صلى الله عليه وسلم دبي هز ونيو پنن امتين مگر نانا مسلمانو سمجنو چكات اگر کنی سات اگزامس مز کانش بچس کم مارکس چی یمن امیس بچس زیون پیار سان مول موج آلو پل پروائی چون کیا یل چی بی کرک محنت امنی زیادی نئی مارکس اتھائی پوار دیون روب ناد قل یا عبادی الذین اسرفو تیل دیم او محمد صلی اللہ علیہ وسلم مائی سرونٹس ہو ہیو کمیٹڈ ایکسسیز اگینسٹ دیم سیلز ونیو حز میانین بندن یا رسول اللہ صلی اللہ علیہ وسلم یم زن آز تانی پنن پانن سیتی زیادتی گئی کرن یمن زن دہوری وہوری ترہوری گئی نافرمانی کرن تمن ونیو ڈو ناٹ ڈسپیئر آف اللہز مرسی مسا گچو رب سنز رحمت نش نا امید مسا دپیو اس گئی ترہوری ژتجی وری نافرمانی کرن اس کیا بنی بلکہ تھیو یاد ان اللہ یغفر الذنوب جميعا رب سن ذات چ پاور فل اللہ تعالی چ بے نیاز اللہ تعالی چ واریہ زیادہ مہربان تمس گچھ خوش تہندین سارنی گنہان کر مغفرت اے عرش مجید کیا گہ آز کر سن خطا تہ معاف آز کر سانین گنہان مغفرت آز کر سن سہو خطا معاف اور بے پین اللہ تعالی سن دربار اکس آسر دانس برابر تہ فرق کیاز اوس اک خاتون ابو نجید عمران بن حسین خزائی رضی اللہ تعالی عنہ فرماون دبن فرمو رسول برحقن صلی اللہ تعالی علیہ وسلم اک خاتون اوس یو زن قبیلہ جہینہ سیتی اوس وابستہ یعنی یو زن جہینہ قبیلہ چ اوس یہی آئی اک سات در خدمت محمد رسول اللہ صلى الله عليه وسلم دوبن يا رسول الله صلى الله عليه وسلم مے کریو ہز ڈانٹ ڈپٹ مے دیو ہز مار مے کریو ہز نصیحت یلی فرمو ہز کیا دلیل دوبن مے ارتکاب زنا سے حاملہ ہو دوبن بہز گئی سے بدکاری ہن شکار یا رسول اللہ صلى الله عليه وسلم ون کیا ون چھ میانس جسمس مز ناجائز اولاد پلن ون کریو مے ڈانٹ ڈپٹ مگر مسلمانو سمجھ زیو کتھ تھ زیو یاد اکس بیس گژھ نہ ہنگ تہ منگ حکم کفر دون کیا یلی خدمتس مز آئی یہ لڑکی مگر کانہ جواب دتس نہ واپس نبی برحقن صلی اللہ علیہ وسلم بلکہ فرموک ام سند قریبی ترین رشتہ دار آئے نہیں ہو خدمات اس اندر یلی ام سند قریبی ترین رشتہ دار آئے اننا یمن فرموک تہذ لڑکی گئی غلطی البتہ کام کرزو یلی یہ بچس جنم دی اد ان زون یہ خدمات اس مز اڈن روایتن مز اومت یل تو بچس وچو اتس کت چوچ ٹکڑو اد ان زون یہ مینس خدمات اس اندر مسلمانو یلی وقت ووت ام لڑکی دیت بچس جنم اور ام پت آئی ان خدمت اس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ام پت کیا چھو اسلام اس منز چھو لا کیا چھو اگر خاندر والس غلطی گچھ اسلام دپن یہ کرون سنگسار اسلام دپن یہ مارون کنیو سیت اگر ان میریڈس یہ زن خاندر ورائے آئیس اگر سگس کن ساتھ غلطی ہون شکار اسلام دبن امیس دیو کوڑ مگر یہ سی لڑکی اس
یہِ ٲس خاندرٕ واجِنۍ، أمِس اوس آلریڈی خاندر کٔرِتھ. اَمہِ پَتہٕ آیہِ یہِ لٔڑکی تہِ سنٛگسار کرنہٕ، اور ییٚمہِ ساتہٕ سنٛگسار کرنہٕ آیہِ، یہِ ٲس سنٛگسار کرنَس پٮ۪ٹھ تہِ اوس أمِس پَنُن پان رٲز، یعنی یہِ ٲسۍ رٲز بِلکُل، مےٚ کٔرِو سنٛگسار. ییٚلہِ سنٛگسار کٔرٕکھ، سنٛگسار کرنہٕ پَتہٕ درٛاوُس پانے جِنازٕ پَرنہِ جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم. مگر یِہے منظر چھُ فاروقِ اعظم وٕچھان، تِم گٔے کھڑا، دوٚپُن یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ پٔرِوا أمِس بدکار لڑکی جِناز؟ أمۍ ہے یوٗت بٔڑ گۄناہ کوٚر، أمۍ ہے ییٖژ بٔڑ غلطی کٔر، تۄہہِ کِتھ پٲٹھۍ پٔرِو أمِس جِناز؟ مگر یاد تھٲیزیو، تٔمِس دِتُکھ واپَس جواب خاموش، ژۄپہٕ کٔرِو عمر رضی اللہ تعالیٰ عنہ، تۄہہِ چھو نہٕ پاے أمۍ لڑکی کیُتھ توبہٕ اوس کوٚرمُت وٕنِس تانۍ اللہ تعالیٰ سٕنٛدۍ دربار. اگر مدیٖنٕکۍ 270 شخص اَنہوکھ، تِمن منٛز کرو أمۍ سٕنٛدۍ توبہٕ تقسیٖم، 270 شخصن کرِ اللہ تعالیٰ آزاد. لا تقنطوا من رحمت اللہ. اے میانہِ جوانا، میانہِ بُزرگا، یِن ژٕ دَپیکھ مےٚ گٔے 30 ؤری 40 ؤری رۄبہٕ سٕنٛز نافرمٲنی کران، مےٚ کیاہ بَنہِ؟ اَکہِ لَٹہِ یہِ ژٕ پَزِ دِلہٕ، اَکہِ لَٹہِ یہِ ژٕ اللہ تعالیٰ سٕنٛدۍ دربار، دَپُس رۄبا آز تانۍ گٔیَم نافرمٲنی، آز تانۍ گوٚوُم غلط، پَتہٕ وٕچھ ژٕ سکوٗن. بٔلکہِ تھاو یاد یُتُے یوت نہٕ کیٚنٛہہ، حدیٖثِ قُدسی کہِ حوالہٕ فرموٕے رسولِ برحقن صلی اللہ علیہ وسلمو فرموُکھ، ییٚلہِ اَکھ رۄبہٕ سُنٛد بنٛدٕ چھُ اللہ تعالیٰ سٕنٛدۍ دربار یِوان، فرموُکھ اللہ تعالیٰ چھُ فرماوان، ییٚلہِ میون بنٛدٕ میانہِ دربار چھُ یِوان، مگر شرط چھُس اَکوے، شیرِ کوت گژھن نہٕ آسُن کوٚرمُت کیٚنٛہہ، برٛنَن گژھن نہٕ آسُن وۄنٛگمُت کیٚنٛہہ، اَستانَن پٮ۪ٹھ گژھن نہٕ سجدٕ آسُن کوٚرمُت کیٚنٛہہ، دان گژھن نہٕ آسُن لیوٗمُت کیٚنٛہہ، یعنی رۄبَس وَرٲے گژھن نہٕ پَنُن دامن باقین ہٕنٛدٮ۪ن دربارن پھٲلومُت آسُن کیٚنٛہہ. اَمہِ پَتہٕ اللہ تعالیٰ فرمان، اگر أمِس ییٖژ بٔڑ زٔمیٖن چھِ، ییٖژ بٔڑ زٔمیٖن چھِ، اگر زٔمیٖنَس برابر تہِ أمِس میٲنِس بنٛدَس گۄناہ آسن، مگر أمۍ سُنٛد تہٕ میون مُلاقات گوٚو کَتھ حالتَس منٛز؟ أمۍ اوس نہٕ پنٛنہِ زندگی اَندَر شِرک کوٚرمُت کیٚنٛہہ، یہِ اوس نہٕ پنٛنہِ زندگی اَندَر میٛانہِ دربار وَرٲے باقیَن ہٕنٛدٮ۪ن دربارَن گوٚمُت کیٚنٛہہ، أمۍ سُنٛد تہٕ میون مُلاقات گوٚو، یہِ اوس شِرکہٕ نِش پاک. رۄب فرماوان، تۄہہِ چھو پاے یہِ کِتھ پٲٹھۍ کَرَن بہٕ واپَس، أمِس کُس ویلکَم کَرٕ بہٕ یورٕ؟ فرموُکھ، زٔمیٖنَس برابر ٲسۍ میٛٲنِس أمِس بنٛدَس گۄناہ، مگر ییٚلہِ رۄبَن یورٕ کوٚر، یورٕ کٔرٕس اللہ تعالیٰ ہَن کوٗت مغفرت، أتھۍ زٔمیٖنَس برابر کوٚرنَس مغفرت عطا. یہِ چھِ رۄبہٕ سٕنٛز رحیٖمی، یہِ چھِ رۄبہٕ سٕنٛز کریٖمی. ابوٗ ہُریرہ رضی اللہ تعالیٰ عنہ فرماوان، دَپان فرمو رسولِ برحقن صلی اللہ علیہ وسلمو، فرموُکھ، قیامت گژھِ نہٕ توٚتانۍ ظٲہِر یوٚتانۍ نہٕ روزِ زٔمیٖنَس پٮ۪ٹھ فِتنہٕ عام گژھِ، یوٚتانۍ نہٕ بازرَن منٛز کثرت آسہِ مستوٗراتَن ہٕنٛز، یوٚتانۍ نہٕ موسیٖقی عام گژھِ، یوٚتانۍ نہٕ شراب عام گژھِ، اور یوٚتانۍ نہٕ ہِرِج عام گژھِ. فرموہوکھ، یہِ کیٛاہ حظ گوٚو؟ فرموہوکھ، یوٚتانۍ نہٕ خوٗن ریٖزی عام گژھِ روزِ زٔمیٖنَس پٮ۪ٹھ. کیٛازِ مُسلمانَس چھُ موقعہٕ، أمِس چھُ وٕنۍکٮ۪ن ٹایم توبہٕ کَرنُک، کیٛازِ فرموُکھ اللہ تعالیٰ چھُ آسان پرٛٮ۪تھ رٲژ اَندَر آسمانہِ اوٗلاہَس پٮ۪ٹھ، گۄڈٕنِکِس آسمانَس پٮ۪ٹھ پَنٕنۍ دَستہِ مُبارک مٕژرٲیِتھ، اور أتی چھُ آسان ناد دِوان، چھا میٛانیو بنٛدو اَندَر وٕنۍکٮ۪ن کانٛہہ پریشان؟ وٕنۍکٮ۪ن منٛگہِ ہا مےٚ پریشٲنی کَر حظ دوٗر؟ چھا میٛانیو بنٛدو اَندَر یِمَن نہٕ اولادٕے؟ اولاد منٛگہِ ہم، اولاد کَر حظ عطا؟ چھا کانٛہہ میٛانیو بنٛدو اَندَر یُس زَن قرض دٲری ژوٚٹمُت؟ وٕنۍکٮ۪ن منٛگہِ ہا قرضَس کَرِہَس نخوت پَروَردِگار. فرموُکھ، یہِ سِلسِلہٕ روزِ برابر جٲری توٚتانۍ یوٚتانۍ آفتاب مغرب طرفہٕ کھَسہِ، یعنی آز چھُ مشرق طرفہٕ کھَسان، ییٚمہِ ساتہٕ تُہۍ آفتاب وٕچھِو مغرب طرفہٕ کھَسان، زٲنۍزیو اِٹ اِز دَ بِگ اِنڈِکیشَن آف قیامہ،
یہ چھ ساروی کھوت بڑ نشاندنی یہ چھ ساروی کھوت بڑ پیشن گوئی کرمز بیان رسول برحقن صلی اللہ علیہ وسلم کرک واریہ پیشن گوئی بیان قیامت برو گوڑ کرو لکچن لکچن پیشن گوئین متعلق کات یم زن سانی زندگی اندر آئی یم زن اس وچھ ونس تان پت کرو تمن پیشن گوئین متعلق کات یم زن ون ینے چھ کیا فرمو رسول برحقن صلی اللہ علیہ وسلم فرمو کہ یاد تھزو میانے امتیو میرے بعد 30 قذاب آئیں گے مے پتہ ینو 30 اپزیر 30 دجال تم کیا حس کرن تم کرن دعوی نبوت کرن دعوی دبن اسی چھو آخری نبی بلکہ تھزو یاد لا نبی آبادی میرے بعد کوئی دوسرا نبی نہیں آئے گا اس تین قسمک دعویٰ کرو زن جو وہ دجال ہے وہ قذاب ہے یمو من ساری کھوت بوڑا قاذب چھو احمد قادین لعنت اللہ علیہ اور جس کے فالوورز آج بھی ہماری اس درتی آج بھی ہمارے اس کشمیر میں پائے جاتے ہیں یم زن مرزائی چھو پنس پانس کوئی احمدی بنن ان کو احمدی کہنا بھی غلط ہے تمن گھ سراسر قادین ون مرزائی ون کیاز رسول رحمتن اس اخ ناو اخ اسم مبارک احمد تمن گھ احمدی ون کی امی دجالن ام تر دعوی ام تمن لکن مز بس آخری نبی مگر دعوی کرنے بروٹ ونہو تہ مسلمانو انگریزن یل باسو انگریز ہکے ناکام گھن یمو ون سانس اکس سرخیر عالم دینس ثناء اللہ امرتسری رحمت اللہ علیہ دبوس دبوس اس دمو ٹھے پوس ہم تمہیں پیسہ دیں گے ہم تمہیں لڑکیاں دیں گے ہم تمہیں گاڑیاں دیں گے مگر اخ کام چھ کرن امت مسلمہ چھ ڈیویٹ کرن پن ٹریک نش یعنی مسلمان جوان چھ پن وات نش دور آن نبی سز وات نش دور آن رب سند فرمان نش دور آن یہ لگی اس دمو ٹھے کیمس ونک سانس اکس سرخیر عالم دینس یمس زن ناو ثناء اللہ امرتسری رحمت اللہ علیہ مگر تم دت واپس جواب دپنک مجھے روپیوں سے محبت نہیں ہے مے چھن روپین سیت محبت مے چھن تہند کہن چیز ضرورت بلکہ مجھے اللہ کی توحید پسند ہے مجھے نبی کی سنت سے محبت ہے تہن روپیے تہی مبارک مے چھن یہ ضرورت اور ام پتہ چھ مے انگریز نیرن ام سے امس قاذبس امس لعنتیس امس مرزائیس نش ام سن تس پن وقت چلان امس تس گرس اندر کتابن ہز کتاب لائبرین ہز لائبری ہندس گرس اندر ام سن تس مان زان اور یل انگریزو امس ون دپس یت پاٹ مسلہ ث کرن امت مسلمہ ڈیویٹ پنہ ٹریک نش ثے دمو اس پونس دمو یت پاٹ یت پاٹ دمو یہ گو تیار مگر دپنک مے دیو کی ٹائم کیاز یل بہ دعوی کر نبوت مے ما گژھن لوک خلاف دپن پریت کانس نبی اس اس معجزہ موسیٰ علیہ الصلوۃ والسلام کے پاس معجزہ تھا میرے آقا مدنی کی زندگی پوری معجزوں سے پوری بری تھی تم سز پور زندگی مبارکہ اس معجزوں سے بھرت مگر ام لانتی اندو مے تہ گژھ کی معجزہ آسن ام پتہ چھ اکس کھرس کرن تیار اکس کھرس ام سی کھرس چھ یہ ژور رت پانچ رت شے رت گرس اندر ہیوان اور اتی چھس پالتو بناون پیٹ بناون اتی چھ نیرن شہریت لوکن اندر ونان چھک بہ سو آخری نبی حقیقت من سو بئی آخری نبی یل ام لکن من یہ کت تر اڑ لوس یم زن ام سز ام کتھ ہند شکار گئی دوپک آ یہ حقیقت من یہ آخری نبی
مگر یمن اللہ تعالی ہن توحید اس عطا کرمت یمو زن پڑمت اس لا نبی آبادی دویم نبی یی نکیا کیز فرمایک لو کان بعد نبی لو کان عمر ابن الخطاب رضی اللہ تعالی عنہ فرموک مے پت یی ون کہن نبی اگر یی ہاو مگر یی نہ کہن تیلے آسو فاروق اعظم رضی اللہ تعالی عنہ یلی لکن مز کات پھہلے ام پت امس نش یہ سون سرکیر عالم دین ثنا اللہ امرتسری رحمت اللہ علیہ گھن دپان چھس اے مرزا ژے کورت غلط ژے بنائت سیکٹ لوگ گئی شکار مرزا یتک نصب گئی اکنت نصب گئی یکن ام پت ام سی مرزا ست کات کرن دپان چھس مرزا اگر ژ آسک حقس پہ اگر ژے لوکن آست حقچ کت ون مز تیل گھس مے اللہ تعالی چانہ زندگی اندر موت دین اور بی گھسم عبرت ناک موت دین یم سی زن لوک تہ رٹن عبرت اگر بوسس حقس پہ تیل گھسی ژے اللہ تعالی میانہ زندگی اندر موت دین بی گھسم لوک رٹن عبرت اور تواریخ مسلمانو گواہ یل تمس لاسٹک ایام وات تم سن یہ زن موت اس سو گزرو پت لاسٹس بیت الخلاس مس یس پیشن گوئی بیان کرمس رسول برحقن صلی اللہ علیہ وسلم یہ نو کیا ترہ اپ زیر مگر تو روز دیو ہوشیار یم زن دعویٰ کرن اسی چھو آخری نبی بے کیا فرمو رسول برحقن صلی اللہ علیہ وسلم کیا گچھ آخر زمان برو فرموک دیانس دوری گچھ ختم خاص خاص لوکن آس یمن سلام کرنا کرا کلی لاگن والن آس یمن سلام کرنا اور بی فرموک لوک آسن شراب چون مگر خالی آسنس ناو یوت چینج کر اس ونکن مارکیٹس مز دوا کیوریکس کوریکس باقی فرموک مٹیریل آس سوری ات مز تی آسن مگر خالی ہوتا ہے امیک ناو یون چینج گھسنا اور بی آس آخری زمانس مز لاسٹ کس وقتس مز فرموک تم دہ آس میوزک عام اور بی آس اللہ تعالی سند شریعت مطابق یعنی قرآن حدیث مطابق آس نہ روی زمینس پہ فاصلے یون کرنے کی بی آس ہمسائے ہمسائے ست بر سلوک کرن طاقتور آس کمزورس پہ وار کرن ہمسائے آس ہمسائے سن زمین ہڑپ کرن دپان آس مے نش بیک مے زان یم آس کی نشان دی یم زن بیان کو رسول برحقن صلی اللہ تعالی علیہ وسلم یم آس لکچ نشانی مگر ون کرو کیسن بجن نشانین پہ کت یم زن ون آس وچ پنہ زندگی اندر کی فرموک مسلمان تو یہودن گھ وقت وات مسلمان تو یہودن گھ پان ون لڑائی پان ون ٹکراؤ مگر لڑائی کس آس ات مز کر اللہ تعالی مسلمان فتح تو نصرت عطا یہ آس سو وقت مسلمانو یہودو نصاران کافر بہان تمہ سات کن پت کن کلس پت کن مگر رب سن طرف آس حکم کن تی دی رب زبان کلس تی دی رب زبان یا عبداللہ حاضر یہود ورائی اے رب سنو بندو ولو آز چھ مے پت کن یہودو نصاران بہت ولو آز کر یہ ختم یہ تہ وات مسلمانو وقت اور مسلمانن مز یت امتس مز یت امتس مز تہ وات اخ جماعت یل نافرمانی زیادہ گژھ یل نافرمانی زیادہ گژھ روی زمینس پہ یل ظلم و زیادتی گژھ یل عدل و انصاف گژھ ختم اللہ تعالی برسائے یت قومس پہ تہ پت کنو بارش بیٚیہِ یی ہو اکھ جماعت قیامت برونٛہہ چھُس بہٕ یِم نِشٲنی کینٛہہ بیان کران اکھ جماعت یی ہو سوے کرِ ہو خانہ کعبس پٮ۪ٹھ اٹیک حملہٕ لاگہِ ہو کرٕنۍ مگر اللہ تعالیٰ سُنٛد آسہِ حکم زمین نیٚنٛگلایا جماعت سۭتۍ بیٚیہِ فرموکھ ییٚلہِ روی زمیٖنس پٮ۪ٹھ گژھِ عدل و انصاف ختم ظلم و زیادتی گژھِ عام خوٗن ریٖزی گژھِ عام بے حیٲیی گژھِ عام
پتہٕ سوزِ اللہ تعالیٰ أکِس نیک اِنسانَس ییٚمِس زَن نَس آسہِ زیٖٹھ، ییٚمِس مُتعلِق نبی رحمتَن فرمو صلی اللہ علیہ وسلمو فرموُکھ سُہ چھُ اَسہِ منٛز، اس کا نام میرے نام جیسا ہوگا، تٔمۍ سُنٛد ناو آسہِ میٛانہِ ناوٕکۍ پٲٹھۍ، تٔمۍ سٕنٛدِس مٲلۍ سُنٛد ناو آسہِ میٛٲنِس مٲلۍ سٕنٛدِ ناوٕکۍ پٲٹھۍ، اور سورُے کیٛاہ آسٮ۪س ناو محمد بن عبداللہ حسنی علوی، یعنی اِمامِ مہدی۔ اِمامِ مہدی یِیہِ، عدل و اِنصاف آسہِ روزِ زٔمیٖنَس پٮ۪ٹھ ختم گوٚمُت، ظُلم و زیادتی آسہِ عام، رۄب سوزِ أکِس نیک بنٛدَس ییٚمِس زَن لُکھ پُکارن اِمامِ مہدی سٕنٛدِ ناوٕ سۭتۍ، یہِ کیٛاہ کَرِ روزِ زٔمیٖنَس پٮ۪ٹھ۔ فرمووُکھ یِتھ پٲٹھۍ زٔمیٖن ٲس ظُلم و زیادتی سۭتۍ بَرنہٕ آمٕژ، یِتھٕے پٲٹھۍ کَرِ یہِ روزِ زٔمیٖنَس پٮ۪ٹھ عدل و اِنصاف قٲیِم۔ مگر حکوٗمت کۭتِس کالَس کَرِ؟ فرمووُکھ 7 یا 8 ؤرۍ یَن۔ پَتہٕ کیٛاہ کَرِ اللہ تعالیٰ؟ فرمووُکھ برکت کَرِ عطا۔ کٲنٛس کَرِ برکت؟ حدیٖثَن منٛز آمُت، فرمووُکھ اَکھ گاو آسہِ دِوان أکِس أکِس قبیٖلَس دۄد۔ ییٚلہِ اِمامِ مہدی علیہ الصلوۃ والسلام روزِ زٔمیٖنَس کُن، اللہ تعالیٰ ییٚلہِ روزِ زٔمیٖنَس کُن سوزٮ۪س، بیٚیہِ کیٛاہ نِشاندی کٔر رسول رحمتن صلی اللہ علیہ وسلمو قیامت برونٛہہ؟ فرمووُکھ ییٚلہِ تۄہہِ منٛز دجال گژھِ ظٲہِر، ییٚلہِ دجال یی تۄہہِ منٛز، یعنی دجال سُنٛد فِتنہٕ کوٚر ساروی کھۄتہٕ خطرناک فِتنہٕ بیان رسول برحقن صلی اللہ علیہ وسلم، اور تَوَے ٲسۍ بار بار اللہ تعالیٰ ہَس پناہ منٛگان أمِس دجال سٕنٛدِ فِتنہٕ نِش، اور تَوَے دِتُکھ اَسہِ تہِ حُکُم تُہۍ ٲسۍزیو پرٛٮ۪تھ کُنہِ تشہدَس منٛز پَران اللہُمَّ اِنی اعوذُ بِکَ مِن عذابِ القبر وَمِن عذابِ النار وَمِن فِتنَةِ المسیحِ الدجال، یعنی تَوَے چھِ أسۍ تہِ پَران اتحیاتوَس منٛز، اے رۄبا اَمہِ دجال سٕنٛدِ فِتنہٕ نِش دِ نجات، کیٛازِ یہِ آسہِ ساروی کھۄتہٕ بوٚڑ فِتنہٕ کایناتَس منٛز۔ أمۍ سٕنٛز کیٛاہ آسہِ کٲم؟ یہِ کیٛاہ کَرِ لوٗکَن منٛز؟ أمۍ سُنٛد کیٛاہ آسہِ دعوا؟ یہِ کُس دعوا کَرِ؟ یہِ تہِ کَرِ فِرعون سٕنٛدۍ پٲٹھۍ دعوا، روزِ زٔمیٖنَس پٮ۪ٹھ اَنا رۄبُکُم الاعلیٰ، اے لوٗکو بٕے چھُسو تھوٚد تہٕ بوٚڑ رۄب۔ یہِ آسہِ أمۍ سٕنٛز گۄڈنِچ کٲم۔ قد کیُتھ آسٮ۪س؟ تِتہِ کوٚر بیان رسول برحقن صلی اللہ علیہ وسلمو، فرمووُکھ ژھۄٹہِ قدُک آسہِ وۄنۍ اِنسان، مَستَس آسہِ وۄنۍ أمِس گَنٮ۪ر، گوٚنٛج آسہِ وۄنۍ أمِس مَس، اَکھ أچھ آسٮ۪س کٲنۍ، اور اُس کے ماتھے پے لِکھا ہوگا کیفارہ کُفُر۔ اور یہِ تہِ فرمووُکھ میون اُمتی یُس زَن ایٖمان وول آسہِ، چاہے سُہ اَن پَڑھ ٲسۍتَن یا پٔڑیٖن ٲسۍتَن، مگر شرط چھُس موٗمِن آسہِ، سُہ موٗمِن تہِ پرٛزنایہِ أمِس، أمِس آسہِ ڈٮ۪کَس پٮ۪ٹھ لیٚکھِتھ کُفُر۔ دعوا آسہِ أمۍ سُنٛد اَنا رۄبُکُم الاعلیٰ، ہے لوٗکو چاہے تُہۍ وۄنۍ غلطی گٔیوا، کیٛاہ گٔیوا، بہٕ کَرہو وۄنۍ سارنٕے معاف، مگر وۄنۍ چھُو شرط اَکوے، مےٚ کٔرِو وۄنۍ تُہۍ پَنُن رۄب تسلیٖم۔ ییٚلہِ یہِ لوٗکَن منٛز یہِ کَتھ وَنہِ، فرمو رسول برحق صلی اللہ علیہ وسلمو، فرموُکھ اَکھ گامُک آسہِ، اَکھ دِہٲتۍ آسہِ، یِہوٚے دِہٲتۍ ییٚلہِ أمِس جنٛگلَس، ییٚلہِ أمِس دجالَس سۭتۍ مُلاقات کَرِ، یہِ دجال وَنٮ۪س ہے گام کیٛاہ مول تہِ چھُے گُزریومُت، موج تہِ چھے گُزریمٕژ، اگر بہٕ دۄنوَے کَرکھَے زِندٕ، کیٛاہ ژٕ کَرِکھا مےٚ پَنُن رۄب تسلیٖم؟ سَمجھنٕچ چھِ کَتھ مُسلمانو، اگر وٕنۍکٮ۪ن کانٛہہ نٮ۪برٕ کَنۍ کانٛہہ بُزرٕگ کَرِ یُتُے یوت دعوا، ییٚمِس یِم رِشتہٕ دار گُزریمٕتۍ تٔمِس کَرٕ بہٕ تِم زِندٕ، أکِس روزِ نہٕ ایٖمان، تِم دَپن ہے سانہِ خٲطرٕ چھُ سورُے، سٲنۍ پرٛاپرٹی، سون اہل و عیال، اگر مےٚ پَنُن مول یی واپَس، پَنُن نیٚچوٗ یی واپَس۔ ییٚمہِ ساتہٕ یہِ وقت واتہِ أمِس گام کِس وَنہِ یہِ دجال، مول تہِ کَرنَے زِندٕ تہٕ موج تہِ کَرنَے زِندٕ، کیٛاہ ژٕ کَرِکھا مےٚ پَنُن رۄب تسلیٖم؟ یہِ گامُک دَپہِ بے شک،
اگر ژٕ میون مول موج زِندٕ کَرٕہَن بہٕ کَرَتھ ژٕ پَنُن رۄب تسلیٖم. فرمووُکھ دۄن شیطانَن دِ یہِ حُکُم. دۄن شیطانَن دَپہِ یہِ أمۍ سٕنٛدِس مٲلِس ماجہِ ہِنٛدِس روٗپَس منٛز گٔژھِو کھڑا اور یُس زَن أمِس گامکہِ سُنٛد ایٖمان آسہِ سُہ ایٖمان تہِ گژھِ تَمہِ ساتہٕ ضایع. مگر وۄنۍ کُس بَچہِ أمِس دجال سٕنٛدِ فن تہٕ فِریبہٕ نِش. فرمووُکھ من حفظ عشر آیات من اول سورة الکہف اسم من فتنة الدجال. ییٚمۍ اِنسانَن ییٚمۍ میٲنۍ اُمتِیَن معموٗل اوس بنومُت پننہِ زندگی اندر عادت اوسُن بنومُت پٔر ڈے اوس پَران سورہ کہف چہِ 10 آیت کریمہ. یعنی پٔر ڈے اوس تِلاوت کَران سورہ کہف چٮ۪ن گۄڈنِچٮ۪ن 10 آیت کریمہن ہُنٛد. فرمووُکھ یِتھِ سِیَس اِنسانَس بَچایو اللہ تعالیٰ أمِس دجال سٕنٛدِ فِتنہِ نِش. اور یہِ کۭتِس کالَس روزِ روزِ زٔمیٖنَس پٮ۪ٹھ. فرمووُکھ یہِ کَرِوٕ 40 دۄہَن حکوٗمت. 40 دۄہَن بیٚیہِ دجال روزِ زٔمیٖنَس پٮ۪ٹھ اور یُس أمۍ سُنٛد گۄڈنیُک دۄہ آسہِ سُہ فرمووُکھ أکِس ؤریَس برابر. یُس أمۍ سُنٛد دوٚیِم دۄہ آسہِ سُہ فرمووُکھ أکِس رٮ۪تَس برابر. یُس أمۍ سُنٛد ترٛیِم دۄہ آسہِ سُہ فرمووُکھ أکِس ہفتَس برابر. یِم أمۍ سٕنٛدۍ باقٕے دۄہ آسن تِم فرمووُکھ عام دۄہَن ہٕنٛدۍ پٲٹھۍ. مگر صحابت الکبار رِضوان اللہ تعالیٰ عنہم اجمعین تِمن ٲس فِکِر کیٛاہ نیرِ از زُبانہِ دُرفِشانہِ محمد رسول اللہ صلی اللہ علیہ وسلم. أسۍ رَٹہو أسۍ تھاوہوس پنٛنِس سیٖنَس منٛز جاے. ییٚلہِ تِمو بوٗز گۄڈنیُک دۄہ أکِس ؤریَس برابر أتی فرمووُکھ یا رسول اللہ صلی اللہ علیہ وسلم اگر اَسہِ لوٚب پنٛنہِ زِندگی اَندَر یہِ وقت یعنی اگر سانہِ زِندگی اَندَر آو یہِ وقت اگر دجال آو أسۍ ٲسۍ تِمَن دۄہَن زِندَے. کیٛاہ اَتھ أکِس ؤریَس منٛز چھِ اَسہِ خٲلی پانٛژَے وقت نٮ۪ماز پَرٕنۍ؟ یعنی أکِس ؤریَس پَرو حظ أسۍ ٹوٹَل پانٛژَے وقت یِم زَن أسۍ عام دۄہَن ہٕنٛدۍ پٲٹھۍ چھِ پَران. فرمووُکھ میٛانیو صحابو نہ نہ تہِ چھُنہٕ کَرُن بٔلکہِ کٔرۍزیو اِمیجِن بٔلکہِ سوٗنٛچزیو سَمجھزیو ذہنَس دیٖزیو ہوش أسۍ کوٗتاہ وقت ٲسۍ تھاوان صُبحن فجرٕ پٮ۪ٹھٕ ظہرَس تانۍ ظہرٕ پٮ۪ٹھ عصرَس تانۍ عصرٕ پٮ۪ٹھ مغرِبَس تانۍ اَمی مُطٲبِق ٲسۍزیو نٮ۪ماز پَران. ییٚلہِ یہِ روزِ زٔمیٖنَس کُن آسہِ آمُت دجال دعوا تہِ آسہِ أمۍ سُنٛد جوگ در جوگ آسن لُکھ یِوان یعنی بٔڑۍ گرٛوہ آسن یِوان مُختلِف مُختلِف علاقو پٮ۪ٹھ تِم آسن أمِس دجالَس سۭتۍ بیعت کَران اَتھٕ آسن أمِس دجالَس سۭتۍ رَلاوان یعنی یِم آسن أمۍ سٕنٛز خۄدایتی قبوٗل کَران. یِہوٚے آسہِ أمۍ سٕنٛز کرٛٮ۪کھ ژۄپٲرۍ پھٔہلمٕژ. أتی سوزِ اللہ تعالیٰ پنٛنِس أکِس بنٛدَس حضرت عیسیٰ علیٰ نبیٖنا علیہ الصلوٰۃ والسلامَس دمشق کِس أکِس شہرَس منٛز سفید میٖنارَن قریٖب گژھِ یہِ ظٲہِر. یَپٲرۍ آسہِ دجال سُنٛد فِتنہٕ عام ہُپٲرۍ بوزن ایٖمان وٲلۍ کیٛازِ تِمن چھُ رسول رحمتن فرمومُت تۄہہِ کیٛاہ سپدِو تمہِ ساتہٕ ییٚلہِ تۄہہِ منٛز گژھِ ظٲہِر حضرت عیسیٰ علیٰ نبیٖنا علیہ الصلوٰۃ والسلام. یۄس زَن بیٛاکھ اَکھ تھاپٕر چھِ یِمنٕے مِرزایَن یِم مِرزٲے دَپان کُلُ نفسٕن زایہِ قتل موت. اہن حظ سُہ تہِ گوٚو پوٚز. دَپان حضرت عیسیٰ علیٰ نبیٖنا علیہ الصلوٰۃ والسلام چھِ خانیار دَپان. یِمو چھِنہٕ یہِ پاے یِمن چھُنہٕ یہِ پوٚرمُت کیٚنٛہہ. بَر رفع اللہ الیہ وکان اللہ عزیٖزن حکیٖما. ہتا رۄب سٕنٛز ذات ہا چھِ پاورفُل تٔمۍ ہا تُل پَنُن بنٛدٕ عیسیٰ علیٰ نبیٖنا علیہ الصلوٰۃ والسلام پانس کُن. اور ییٚمہِ ساتہٕ عیسیٰ علیٰ نبیٖنا علیہ الصلوٰۃ والسلام ظٲہِر گژھِ ایٖمان وٲلۍ یِم آسن یِم مومِن بنٛدٕ آسن تِم تہِ ژھانڈن أمِس تِم تہِ رَلاین پَنُن اَتھٕ عیسیٰ علیٰ نبیٖنا علیہ الصلوٰۃ والسلامس.
وۄنۍ کٔژ گرٛوہ آیہِ؟ وۄنۍ آیہِ زٕ گرٛوہ. اَکھ آسہِ حضرت عیسیٰ علیٰ نبیٖنا علیہ الصلوۃ والسلام، بیٚیہِ آسہِ دجال سُنٛد لشکر، دجال سُنٛد فوج. اور ییٚلہِ دجالَس پاے لَگہِ عیسیٰ علیٰ نبیٖنا علیہ الصلوۃ والسلام چھِ ظٲہِر گٔمٕتۍ، تھر لَڑِ دجالَس اور امہِ پتہٕ لَگٮ۪س ژھانڈنہِ حضرت عیسیٰ علیٰ نبیٖنا علیہ الصلوۃ والسلام بیٚیہِ تٔمۍ سُنٛد فوج. ٲخٕر کار لَبنَس أکِس جایہِ پٮ۪ٹھ یَتھ زَن ناو چھُ بابہِ لُد. بابہِ لُدَس پٮ۪ٹھ لَبن دجال سٕنٛدِس فوجَس تہٕ دجالَس حضرت عیسیٰ علیٰ نبیٖنا علیہ الصلوۃ والسلام تہٕ بیٚیہِ تٔمۍ سُنٛد لشکر. اللہ تعالیٰ دی پَتہٕ أتی کیٚمٮ۪ن حُکُم، کیٚمٮ۪ن ہُنٛد ظہوٗر سَپدِ، کیٚمۍ گژھن نٲزِل أتی، اور یِمَن سارنٕے کَرِ اللہ تعالیٰ ہلاک أتی، دجالَس تہِ تہٕ دجال سٕنٛدِس فوجَس تہِ. اور ییٚتٮ۪ن پَتہٕ اللہ تعالیٰ یژھِ تَتٮ۪ن ترٛایہِ یِہٕنٛزَن لاشَن. اَتہِ کُہُنٛد گرٛوہ روٗد وۄنۍ، اَتہِ روٗد وۄنۍ حضرت عیسیٰ علیٰ نبیٖنا علیہ الصلوۃ والسلام تہٕ بیٚیہِ أمۍ سُنٛد لشکر. اَمہِ پَتہٕ کَرِ اللہ تعالیٰ یِتھَے پٲٹھۍ برکت عطا، واریاہ زیادٕ برکت کَرِ اللہ تعالیٰ عطا، زٔمیٖن دی واریاہ فصٕل، یوٗت دی فصٕل فرموُکھ أکِس دٲن کِس دِلَس تَل تہِ آسہِ تَمہِ دۄہُک مُسلمان شِہلِس بیٚہوان. ییٖژ کَرِ اللہ تعالیٰ برکت عطا. اور اَمہِ پَتہٕ دی اللہ تعالیٰ أکِس تیز تٔریٖن ہواہَس حُکُم، دٔپٮ۪س میٛانٮ۪ن یِمَن مومِن بَندَن، نیک بَندَن ہُنٛد روح کَر قبض. تَمہِ پَتہٕ یُس زَن حضرت عیسیٰ علیٰ نبیٖنا علیہ الصلوۃ والسلام تہٕ تٔمۍ سُنٛد فوج آسہِ، تِہُنٛد روح کَرِ اللہ تعالیٰ قبض اَمی تیز تٔریٖن ہواہَس سۭتۍ. اَمہِ پَتہٕ بَچَن باقٕے نافرمان، تِمَن نافرمانَن پٮ۪ٹھ آسہِ پَتہٕ قیامت. تَوَے چھُ مُسلمانَن رۄب دِوان ناد اَمہِ مَرنہٕ برٛونٛہہ، یِمو نِشٲنیو برٛونٛہہ سَن ژٕ پنٛنِس پانَس، خبر ژٕ ما گژھکھ صُبحن یِمَن نِشٲنٮ۪ن ہُنٛد شِکار. اگر ژٕ پَتہٕ راتَس دۄہَس تہِ مسجِد پاکَس منٛز بیٚہکھ، اگر ژٕ پَتہٕ راتَس دۄہَس تہِ توبہٕ کَرَکھ، مگر تَمہِ ساتہٕ چھُنہٕ چون توبہٕ ایٚکسیٚپٹیبٕل وَن کینٛہہ، تَمہِ ساتہٕ چھُنہٕ چون توبہٕ قٲبلہِ قبوٗل رۄبہٕ سٕنٛدِ دربار کینٛہہ. إلا من تاب وآمن وعمل الصالحات فأولئك يبدل الله سيئاتهم حسنات وكان الله غفورا رحيما. وٕنکٮ۪ن چھُ ژےٚ موقعہٕ رۄب دَپَن سِوایہِ تِمو لوٗکو یِمو زَن ایٖمان اوٚن، ایٖمان اَننہٕ پَتہٕ کَرٮ۪کھ اَمنہِ صالحات. تۄہہِ چھو پَے تِمَن کیُتھ انعام چھُ مےٚ تھوٚمُت، تۄہہِ چھو پَے تِمَن کیٛاہ دِمہٕ. رۄب دَپَن فأولئك يبدل الله سيئاتهم حسنات. رۄب دَپَن اگر یِمَن 30 ؤرِیَن تہِ گۄناہ آسن، 40 ؤرِیَن تہِ آسن یِمَن گۄناہ، یِمَن کَرِ اللہ تعالیٰ یِمَن 40 ؤرِیَن ہٕنٛدۍ گۄناہ کَنوٲٹ اِنٹوٗ حسنات، یعنی یِمَن گۄناہَن تہِ لیٚکھِکھ اللہ تعالیٰ 40 ؤرِیَن ہٕنٛز نیکی. وکان اللہ غفورا رحیما، بہتریٖن درگُزر کَرَن وول چھُ ذاتہِ پاے کہِ حضرت اللہ جل شانہُ جل ذکرہُ. ہرگاہ مُسلمان ڈیویٹ گوٚو، ہرگاہ مُسلمان ژوٚل اللہ تعالیٰ سٕنٛدِ فرمان نِش اور بیٚیہِ فرمان نِش جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم نِش، تِمن متعلق قۄران فرماوان فکیف تتقون ان کفرتم یوم یجعل الولدان شیبا. رۄب دِوان ناد اگر ژےٚ کُفرٕچ وَتھ کٔرٕتھ اِختیار، اگر ژےٚ غٲرَن ہٕنٛز وَتھ کٔرٕتھ اِختیار، تیٚلہِ وَن میٛانہِ بَندا ژٕ کِتھ پٲٹھۍ بَچَکھ تیٚلہِ روزِ معاشر کہِ دۄہ میٛانہِ تَمہِ عذابہٕ نِش یُس عذابہٕ وٕچھِتھ لۄکٕٹۍ لۄکٕٹۍ بَچہِ تہِ بٕڑٕ گژھن. یعنی تیٚلہِ کِتھ پٲٹھۍ بَچَکھ ژٕ قیامتٕکہِ عذابہٕ نِش یُس عذاب واریاہ زیادٕ خطرناک کوٚر بیان جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلمو. کیٛازِ فرموُکھ اَمہِ دۄہ آسہِ آفتاب واریاہ زیادٕ قریٖب. أمی عایشہ رضی اللہ تعالیٰ عنہا فرماوان أکِس حدیث مُبارکَس اَندَر، دَپان مےٚ کوٚر اَکہِ ساتہٕ سوال أتھۍ آفتابَس مُتعلِق،
آختاب کوت حظ دور اس یا رسول اللہ صلی اللہ علیہ وسلم دبن مے دیت واپس جواب رسول برحقن صلی اللہ علیہ وسلم فرموک عائشہ اگر پن دست مبارک ہیور کن تلو سہ لگی تم سات آختابس کن اور اڑین روایتن من آمت اخ میل مگر میل ونان عربی پاٹ یم سیت سرم لاگن تخت تی ونان میل اور میل ونان یس زن اس کلو میٹر حساب گزرا واریہ مفسر دپان اس سمجھ یہ کس میل اتین یعنی یم سیت سرم لاگن یہ اشار تھی میلس کن کن یہ اشار ہوت کن اور امہ دہ آسن لوک پنس پنس عرقس مز پنس پنس عرقس مز آسن امہ دہ لوک کیازِ فرمو رسول رحمت صلی اللہ علیہ وسلم فیکون الناس علی قدر اعمالہم فی العرق عملو مطابق آسن لوک پنس پنس عرقس مز فمنہم من یکون الی کعبیہ اڑین فرموک اڑین آس عرق یوتاہ یعنی گوڑن تان آس یمن عرق ومنہم من یکون الی رکبتیہ اڑیو آسن ام نش زیادہ پہن گناہ کنمت روی زمینس پہ فرموک یمن آس گوڑن یمن آس کوٹھن تان ومنہم من یکون الی حقویہ اڑین آسن ام نش زیادہ گناہ تمن آس برابر تنس تان تونس تان عرق ومنہم من یلجم العرق الجامہ قال واشار رسول اللہ صلی اللہ علیہ وسلم بیدہ الی فیہ اڑین فرمو پن دست مبارک سد جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرموک اڑیو آسن یتہ گناہ کرمت روی زمینس پہ یمن آس عرق برابر زن تہ آس ام عرقن یمن لاکم دژمس مگر مسلمانو امہ باوجود تہ آسن ست خوش نصیب یمن خوش نصیبن اللہ سبحانہ و تعالی عرش کس سایس تل روز معاشر کی دہ جائے دی یم دن عرش کس سائے ورائے بیے کس سائے آس کی اگر اللہ تعالی ہن یوس انشاء اللہ مستان بی سات کروک یم سات خوش نصیب بیان واخر دعوانا ان الحمد للہ رب العالمین السلام علیکم ان الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهد الله فلا مضل له ومن يضلل فلا هادي له اشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله قال الله تعالى في القرآن العظيم أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم وقال الله تعالى في القرآن يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا وقال النبي عليه الصلاة والسلام كل بني آدم خطاء وخير الخطائين توابون اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد الله تعالى حسكن كرو دعاء اے رب کائنات یم یت جماعت اندر بیمار یمن سو شفات ربا بچہ بیمارن شفا ربا بزرگ بیمارن شفا ربا مستورات بیمارن شفا ربا یمن یم جائز حاجات تمن کر تم پور عرش مجید کی آگاہ یم یم دنیا اندر دمی ربا تہنز قبر کر پرنور تہنز لحد کر پرنور یم ہسپتالن اندر بیمار ربا تمن سو شفا ربا یم گھرن اندر بیمار ربا تمن سو شفا ربا مستورات بیمارن شفا عرش مجید کی آگاہ یم یم یل یم دنیا اندر نیک ربا با ایمان نیز کلمہ شہادت تھی ورد زبان اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ واشہد ان محمدا عبدہ ورسولہ
گُزٲرِش اَکھ چھِ، ییٚتہِ چھِ جوانو یوٗتھ، یُس زَن یوٗتھ چھُ ییٚمہِ ایریُک، یِمو چھُ اَکھ سِٹَپ تُلمُت، یعنی یِمَن آسہِ غالِبَن گرٛاوُنٛڈ بَناوُن، گرٛاوُنٛڈ وغیرہ، أتھۍ رِلیٹ آسہِ کیٚنٛہہ کٲم، مگر یہِ گِنٛدُن، اَسُن، درٛوکُن، یہِ تہِ چھُ اَکھ زِندگی ہُنٛد اَکھ حِصہٕ چھُ اَسہِ یہِ تہِ. کیٛازِ اگر تُہۍ مُطالعہ کٔرِو، پَسنٛد ٲسۍ کَران رسول اللہ صلی اللہ علیہ وسلم گُرۍ سوٲرۍ، تیٖر اندٲزی ٲس پَسنٛد کَران، یہِ تہِ چھُ کھیلو سۭتی یِوان، ژھانٛٹھ وایُن اوس پَسنٛد جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم. وٕنکٮ۪ن یُس زَن اُمتِ مُسلِمُک جوان چھُ، یہِ چھُ وٕنکٮ۪ن ڈرٛگُک شِکار گژھان، یہِ چھُ شرابُک شِکار گژھان، یہِ چھُ ٲفیٖنُک شِکار گژھان. اگر یہِ جوان اَمہِ باوجوٗد کُنہِ کھیلہِ اَندَر حِصہٕ پَنُن نِیہِ، مےٚ باسان اَمہِ ڈرٛگہٕ کھۄتہٕ روزِ سُے بہتر. اگر یہِ پَنُن وقت کَرِ صرف کُنہِ گیمہِ اَندَر اَمہِ نَشہِ باوجوٗد، سُے روزِ أمِس جوانَس خٲطرٕ بہتر. اور یِم جوان مہ یِن صُبحن، یِمَن کٔرۍزیو تھوڑا مَدَد، اور یِم مہ لاگن اَتھ گرٛاوُنٛڈ وغیرہ آسہِ یِمَن بَنووُن، تہٕ یِمَن کٔرۍزیو بھرپوٗر معاونت. تہٕ اَتھ سۭتۍ سۭتۍ چھِ گُزٲرِش، اللہ تعالیٰ ہَس کُن کَرو دُعا، اے رۄبِ کایناتا، منٛگان چھِ یِم زیرِ اِمتِحان چھِ سٲنۍ لٔڑکہٕ، تِمَن کَر کامیٲبی کامرٲنی عطا، یِم زَن رۄبا بیمار چھِ تِمَن سوز شفا. یَپٲرۍ چھِ دُعایہِ شِفا خٲطرٕ أکِس صاحِبَن 1 ہَتھ رۄپیہِ سوٗزمُت، اے عرشہِ مجیٖد کیٛاہ آگاہ، أمِس کَر شِفا عطا، شِفا یہِ کٲمِل کَرُس عطا. بیٚیہِ چھِ سوٗزمٕتۍ 500 رۄپیہِ، بیٚیہِ تہِ سوٗزمٕتۍ دُعایہِ شِفا خٲطرٕ 500 رۄپیہِ، أمِس چھُ بَچہِ بٮ۪مار، اے رۄبِ کایناتا، دعا چھی کَران أمِس بَچَس سوزٕ شفا. رۄبا یَس یِم بٮ۪مار، رۄبا تِمَن شفا، رۄبا ہَسپَتال کٮ۪ن بٮ۪مارَن شفا، رۄبا ہَسپَتال کٮ۪ن بٮ۪مارَن شفا، رۄبا کُڑِر بٮ۪مار.